چونکہ آز ٲس زٔے گوم چھِ یَتھ گامَس ناو، یہِ چھُ اَسہِ ہَمساے گام تہٕ یَپٲرۍ چھُس بہٕ پرٛٮ۪تھ دۄہ ڈیوٗٹی وَسان تہٕ مےٚ زوٚن مُناسِب کہِ أسۍ کَرو حاقہ دٲیی کہِ ییٚتہِ چھُ اَکھ خوٗنہار طالبہِ علم عُمر صٲب، یِمو زَن راتھ ناو روشَن کوٚر ییٚمہِ سارے ایریِہُک. اگر أسۍ وٕچھو پرٛٮ۪تھ کٲنٛسہِ لٔڑکَس چھِ آسان فیسَلٹی، یِمَن چھِ آسان کوچِنٛگ باقٕے چیٖز، مگر عُمر صٲب چھُ سُہ اَکھ سٹوٗڈَنٛٹ ییٚمۍ زَن ٹُویلتھَس منٛز اَکھ موبایل فون اوٚن تہٕ یہِ موبایل فون کوٚر أمۍ صحیح وَتہِ استعمال. اَتھ موبایل فونَس پٮ۪ٹھ یوٗٹیوٗبَس پٮ۪ٹھ وٕچھ أمۍ لیکچٲرٕس، أمۍ کٔر نہٕ کانٛہہ کوچِنٛگ نہ اَلیوَنتھَس منٛز نہ ٹُویلتھَس منٛز نہ اٮ۪نٹرٛنسَس منٛز. اَمہِ پَتہٕ کٔر أمۍ کوچِنٛگ، اَمہِ پَتہٕ کٔر نہٕ أمۍ کوچِنٛگ کینٛہہ، بٔلکہِ أمۍ کٔر یِموٕے ویٖڈیووَو سۭتۍ تُل یِم تُل فٲیدٕ یِمَن فِرٛی ویٖڈیووَن ہُنٛد تہٕ اَمہِ پَتہٕ کٔر یِمو. عُمر صٲب کیٛاہ کوٚروٕ تۄہہِ اَمہِ خٲطرٕ؟ اَمہِ خٲطرٕ کوٚر مےٚ مطلب مےٚ کوٚر فِزِکٕس والا ژورَن رٮ۪تَن جویِن، تٔتھۍ پٮ۪ٹھ اوسُس بہٕ فِزِکٕس پَران، باقٕے مطلب بَیالجی کٔمِس چھُس بہٕ ٹٮ۪کسٹ پٮ۪ٹھ پَران، تَتھ خٲطرٕ کوٚر مےٚ مطلب فِزِکٕس والا جویِن کینٛہہ، فِزِکٕس خٲطرٕ کوٚر مےٚ پٔٹِکیوٗلَرلی فِزِکٕس والا جویِن. واریاہ خوشی. تہٕ مےٚ ووٚن عُمر صٲبَس بیاکھ چیٖز تہِ، مےٚ دوٚپُس چوٗنٛکہِ خوشی چھِ پوٚز فِلحال کَرٕنۍ، مَگر اکھ مٔنزِل چھےٚ، کٔر یِمو تاے مگر وۄنۍ چھِ اَصلی سٹرگٕل کَرٕنۍ چوٗنٛکہِ میڈِکل کالجَس منٛز ژٲیِم. تۄہہِ ووٚنو واریاہ کہِ بہٕ تہِ ییٚمہِ ساتہٕ ایم بی بی ایس گوس دوٚپُکھ ہے ایم بی بی ایس چھُنہٕ سکوپ پَرِوُن کیٛاہ تھانۍ، مگر بہٕ وَنو تۄہہِ اَکھ کَتھ، ایم بی بی ایس پرٛووایڈٕس یوٗ اےٚ ؤرلڈ آف اَپرچُنِٹیٖز، تۄہہِ چھُو واریاہ زیادٕ اَپرچُنِٹیٖز یِم دِوان ایم بی بی ایس، مگر اَمہِ خٲطرٕ چھےٚ محنتٕچ ضروٗرت، اَمہِ خٲطرٕ چھُ اِنسانَس عزم تھاوُن، اَمہِ خٲطرٕ چھُ واریاہ اِنسانَس اَکھ یہِ گژھِ اِنسان آسُن واریاہ زیادٕ، یہِ گژھِ فولادی گژھِ آسُن یہِ، تِکیٛازِ أمِس گژھِ آسُن یہِ کہِ مےٚ چھِ پَنٕنٮ۪ن رٲژَن ہِنٛز نِنٛدٕر کَم کَرٕنۍ یا باقٕے چیٖز چھِ، مےٚ چھِ سٮ۪کرِفایسٕے دِنۍ، ییٚلہِ سٮ۪کرِفایس اِنسان دی اَدٕ چھُ اِنسان واتان کُنہِ مٔنزِلَس. تہٕ اِنشاء اللہ مےٚ چھِ اُمید کہِ تُہۍ تھٲیِو ذہنَس منٛز یہِ کہِ مےٚ چھِ یِنہٕ وٲلِس وقتَس منٛز محنت کَرٕنۍ، تِکیٛازِ آز چھُو تۄہہِ واریاہ میٖڈیا وغیرہ باقٕے چیٖزَن وٕچھ مےٚ تُہُنٛد اِنٹَروِو، مگر پَتہٕ ییٚلہِ اِنسان سٹرٛگلَس منٛز چھُ وَسان پَتہٕ چھُ آسان اِنسان اَتہِ کُنسٕے زٔنِس، گوٚو اَتھ دوران چھُ اِنسانَس تھاوٕنۍ پَنٕنۍ بیلَنٕس بَنٲیِتھ تہٕ محنت چھےٚ یُس برونٛہہ کُن چھِ محنت جٲری تھاوٕنۍ. اِنشاء اللہ اُمید کَرو کہِ تُہۍ کٔرِو برونٛہہ یِنہٕ وٲلِس وقتَس منٛز کٔرِو تُہۍ اِنشاء اللہ بیٚیہِ تہِ اَصٕل کارکردگی تہٕ بیٚیہِ تہِ دِیِو اَسہِ موقعہٕ تۄہہِ اِنشاء اللہ، ہم آپ کو سراہتے رہیں گے اِنشاء اللہ. چلو شُکریہ.